سٹوری۔ وۄنۍ کوٚرُم واریاہ، وۄنۍ نہ کَرٕ نہ۔ کِہیٖنۍ۔ ہے، تہٕ وۄنۍ گوٚو۔ کِہیٖنۍ نہ چھُنہٕ جِگر پَرواے۔ مےٚ گوٚو خۄدایَس صُبحَس وۄنۍ پٔزۍ پٲٹھۍ خبر کیٛاہ۔ کینٛہہ چھُنہٕ جِگر پَرواے، ترٛیش چھِ جِگر زُو پَنُن وَنٛدَے ترٛیش چھِ۔ تہٕ بہٕ بیوٗٹھُس خاص کُن أکی جایہِ ژےٚ کَتھ کَرنہٕ خٲطرٕ، کٔجل سٲری گژھٮ۪م گامَس منٛز۔ کوٗتاہ چھُ محبت پَتھر ترٛاوان۔ تنہا بھائی، ییٚلہِ مےٚ أمِس، ہاں، جِگر۔ ییٚلہِ مےٚ تنہا بھائی أمِس یہِ کَتھ ؤنۍ، ہاں، جِگر۔ أمۍ روٚٹ بیٚیہِ قرآن۔ أمۍ روٚٹ بیٚیہِ قرآن عالمَس منٛز، دوٚپُن، بہٕ نہ کَرٕ نہٕ غلطی کِہیٖنۍ۔ ہیلو، السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ تنہا بھائی چھِو حظ؟ ہاں جِگر۔ تنہا بھائی۔ ہاں جِگر۔ ہیلو۔ آ، وَن تنہا بھائی۔ ہاں، ؤنِو جِگر۔ ہارٹس چھُنہ گژھان دم۔ کیٛازِ جِگر، کیٛاہ دٔلیٖل؟ تنہا بھائی۔ ہو جِگر۔ بروسہٕ اوسُم کوٚرمُت۔ اچھا جِگر۔ بیٚیہِ اوسُم لَو کوٚرمُت۔ اچھا۔ تنہا بھائی۔ ہاں جِگر۔ خۄدایَس بغٲر کَتھ تہِ چھےٚ کھسان نہٕ کِہیٖنۍ۔ ژٕ بیٚہہ پَتھر، ژٕ وَن جِگر کیٛاہ دٔلیٖل؟ ہیلو۔ تنہا بھائی۔ ہاں جِگر، ہاں وَن سا۔ مےٚ اوس دُنیا وَنان، ژٕ چھُکھ بولان۔ اچھا۔ اَز کیٛازِ مےٚ وَنان تنہا بھائی، سٲری دَپان، ژٕ چھُکھ وَدان آسان۔ کیٛاہ دٔلیٖل کیٛاہ جِگر؟ ژٕ وَن دٔلیٖل کیٛاہ؟ تنہا بھائی۔ ہاں جِگر، وَن سا۔ غلطی اکھ کٔرٕم دُنیاہَس پٮ۪ٹھ۔ کیٛاہ جِگر؟ تنہا بھائی۔ ہو جِگر، وَن سا۔ بہٕ اوسُس کورِ أکِس سۭتۍ چاہان زبردست۔ اچھا جِگر۔ تنہا بھائی، یہِ ٲس نہٕ ایٚکسیٚپٹ کران۔ کِہیٖنۍ۔ سانہِ گامُک لٔڑکہٕ ٲسۍ اور کھسان، تِمن سۭتۍ ٲس یہِ کَتھ کران۔ اچھا۔ تنہا بھائی، تٔمِس ووٚن أمِس، تِمن لٔڑکن أکِس، تٔمِس چھُ ناو فاروق۔ أمِس، اچھا۔ فاروق، دوٚپُن، کیٛاہ؟ اچھا۔ مےٚ دوٚپُس، بہٕ چھُس نہٕ زینان کِہیٖنۍ۔ اچھا۔ مےٚ دِ تُہُنٛد فوٹو أنِتھ۔ اچھا۔ تنہا بھائی، 1300 چھُ مےٚ فوٹو تُہُنٛد اوٚنمُت تَمہِ دۄہ۔ اچھا۔ مگر أمِس کورِ ٲس رِلیشن چلان۔ اچھا۔ تنہا بھائی، ٹایم گوٚو۔ اچھا۔ بہٕ گوٚوُس اَتھ سایڈَس کامہِ، یِہِنٛدٮ۪ن ہمساین۔ اچھا۔ تنہا بھائی، یہِ آے اور، مےٚ ووٚن أمِس سیوٚدُے، ژےٚ کَرے مےٚ پرٛپوز، لیٚکہٕ کَڑنٲیزِ نہٕ کِہیٖنۍ تہِ، ژےٚ کَڑنٲیِتھ لیٚکہٕ۔ اچھا۔ لیٚکہٕ کیٛازِ کَڑنایَتھ؟ اچھا۔ دوٚپُن، مےٚ کَڑناے نہٕ لیٚکہٕ کینٛہہ، تَتھ لَوَس لوٚگ چون بد دُعا۔ مےٚ مون نہٕ گَرِکیو کِہیٖنۍ، تٔمِس کوٚرُکھ۔ اچھا۔ تنہا بھائی، یہِ چھِ یِوان اور یِوان مٔنٛزۍ مٔنٛزۍ اَکہِ دۄیہِ لَٹہِ دۄہَس منٛز، مگر مےٚ چھُنہٕ قرار لَگان۔ کِہیٖنۍ۔ بہٕ چھُس صرف وَنان، بہٕ کَر وٕچھان یہِ۔ اچھا۔ بہٕ چھُس دَپان، تنہا بھائی، مےٚ کیٛازِ آیو نہٕ تَمی دۄہ موت؟ تہٕ مگر یہِ باقٕے حِصہٕ کیٛازِ وٕچھ مےٚ؟ اچھا۔ باقٕے سِتَم کیٛازِ وٕچھ مےٚ؟ اچھا جِگر۔ تنہا بھائی۔ اچھا۔ پتہٕ مےٚ روٚستُے وَن جِگر، کیٛاہ پتہٕ؟ ہیلو۔ ہاں، تنہا بھائی۔ ہاں جِگر، وَن سا۔ تنہا بھائی، ہارٹس چھُ گوٚمُت وۄنۍ خبر۔ جِگر پَنُن وَندے۔ تنہا بھائی۔ ہاں جِگر۔ خۄدایَس پَتھ اگر مےٚ کَتھ تہِ چھےٚ گژھان، دَپان چھُس، وَنہٕ کوٗتاہ مُصیٖبت پَنُن۔ میٛانہِ زِندگی گوٚو کیٛاہ؟ کینٛہہ چھُنہٕ پَرواے جِگر، پَتہٕ؟ ثنا بھائی۔ بوٗز وۄنۍ۔ وۄنۍ دیُت نہٕ مےٚ أمِس، وۄنۍ دیُت أمِس نمبر۔ اچھا۔ أمۍ کوٚر فون شامَن۔ اچھا۔ ثنا بھائی، أمۍ کوٚر گۄڈٕنِکے دۄہ آ کر، دوٚپُن بہٕ کَرٕ۔ اچھا۔ مگر ثنا بھائی، یہِ چھےٚ وَدان آسان۔ اچھا۔ مےٚ ووٚن أمِس سیوٚدُے، مےٚ سا، اگر بہٕ ژےٚ جِگر وَنَے، ژےٚ ما گژھی مُشکِل؟ دوٚپُن، أمۍ ژوٚٹ فون، دوٚپُن، ژےٚ چھی نہٕ کَرٕنۍ وۄنۍ جِگرٕ بغٲر کَتھٕے مےٚ سۭتۍ۔ اچھا۔ ثنا بھائی، أمۍ کوٚر پاپرِنۍ پٮ۪ٹھ فون، دوٚپُن، مےٚ اَن سِم، مےٚ چھُنہٕ فون وون کِہیٖنۍ۔ کِہیٖنۍ۔ ثنا بھائی، مےٚ کٔر اَمی دۄہ چھُٹی، ووٚتھُس واپَس گَرٕ۔ اچھا۔ بہٕ چھُس دُکان پَتہٕ دُکان پھیران، سِم کَتہِ بَنہِ؟ اَتہِ بَنے نہٕ کُنی جایہِ تہٕ مۄخصر گوٚوُس بہٕ أکِس دُکاندارَس نِش، تٔمۍ ووٚن، دوٚپُن، بہٕ دِمَے سِم۔ مگر یہِ چھے 1700 رۄپیہِ سِم۔ ثنا بھائی، بہٕ اوسُس زینان دۄہَس 400 رۄپیہِ۔ اچھا۔ ییٖژاہ درٛوٚج کیٛازِ ٲس سِم؟ ثنا بھائی، 2015 اوس چلان۔ اچھا، اچھا، جِگر۔ ثنا بھائی، تَمہِ دۄہ اوس نہٕ یہِ رگڑو رگڑو اوس نا ثنا بھائی۔ اچھا، اچھا، جِگر۔ تِم کیٛاہ تام اوس، مگر سِم آس پوسٹ پیڈَس گٔمٕژ بنٛد، پرٛی پیڈ کیٛاہ تام اوس چلان، یی اوس مسلہٕ کیٛاہ تام۔ اچھا۔ ثنا بھائی، مےٚ أنۍ سِم، مےٚ دِژ أمِس صُبحن سِم۔ اچھا۔ مگر یہِ چھِ آسان ثنا بھائی رٮ۪تَس وَدان۔ اچھا۔ أمِس چھِ پھیران أمۍ سٕے، یۄس أمِس سۭتۍ چلان رِلیشَن ہَنٛدوارٕ کِس سۭتۍ۔ اچھا۔ أمِس چھُ صرف پھیران اُہُنٛدُے۔ اچھا جِگر۔ اچھا جِگر، پَتہٕ؟ ثنا بھائی، أمِس دیُت مےٚ یوٗت لَو۔ اچھا۔ أمِس گوٚو سُہ مٔشتٕے۔ اچھا جِگر۔ مگر یہِ ٲس مےٚ وَنان صرف کَتھِ پٮ۪ٹھ یُتُے، دوٚپُن، ژےٚ مٔشروتھا مےٚ پھلٲنۍ؟ آ۔ مگر اگر بہٕ مَرٕ تہِ، ژٕ نہ مٔشراوَتھ نہٕ بہٕ۔ زٕہٕنۍ۔ زٕہٕنۍ۔ اچھا۔ ثنا بھائی۔ ہاں جِگر۔ اُہُنٛد فادر چھُ مےٚ وَنان۔ اچھا۔ یہِ پھلَس 2 کِلوٗ أنِتھ۔ اچھا۔ بہٕ چھُس نا اِہِنٛدے گامہٕ آسان کامہِ۔ اچھا۔ ثنا بھائی، مےٚ چھُ پینٹ جیکٹ کُنمُت، پھلَس 2 کِلوٗ أنۍمٕتۍ اِہِنٛدِ خٲطرٕ۔ اچھا جِگر۔ ثنا بھائی، لَو گوٚو زبردست، ؤری گوٚو۔ اچھا۔ ثنا بھائی، أمۍ ووٚن، دوٚپُن، مےٚ چھُنہٕ فون۔ نہ، ؤری گوٚو تہٕ یہِ پھسے لٔڑکَس أکِس سۭتۍ۔ اچھا۔ ثنا بھائی، أمۍ کٔر کٲم، أمۍ کوٚر أمِس سۭتۍ لَو 5-10 دۄہ تہٕ مےٚ ووٚن أمۍ لٔڑکَن، دوٚپُن، ہے، ژٕ چھُکھ فلٲنۍ جایہِ لَو کران؟ مےٚ دوٚپُس، اۭں۔ دوٚپُن، بروسہٕ کوٗتاہ چھُے؟ مےٚ دوٚپُس، حدٕ کھۄتہٕ زیادٕ۔ اچھا۔ دوٚپُن، اگر بہٕ ژےٚ کینٛہہ چیٖز ہاوَے، ژٕ کیٛاہ کَرَکھ؟ مےٚ دوٚپُس، اگر ژٕ وَنَکھ، بہٕ کَرٕ کٲم، یہِ ژےٚ زِندگی منٛز مقصد آسی، تہِ کَرٕ بہٕ پوٗرٕ۔ دوٚپُن، نہ، مقصد نہٕ کینٛہہ، ژٕ اَن ٹیوٗب، یہِ کھٮ۪ناو ژٕ 300 تُجہِ مےٚ، بہٕ ہاوَے ژےٚ۔ مگر تُج أمۍ تہِ کیٛاہ ووٚن؟ مےٚ دوٚپ، یہِ دِیہِ کینٛہہ گِفٹ۔ اچھا۔ ثنا بھائی، یہِ کھٮ۪نٲو مےٚ تُجہِ، مگر أمۍ مون نہٕ دیُن وۄنۍ۔ کِہیٖنۍ۔ مےٚ دوٚپُس، بہٕ نہ برادٔری تھاو نہٕ ژےٚ سۭتۍ۔ کِہیٖنۍ۔ أمۍ ووٚن، دوٚپُن، بہٕ ترٛاوٕ شامَن وَٹسَپ۔ أمۍ ترٛوو شامَن 10 بَجہِ، 10:30 وَٹسَپ۔ یُتھُے أمۍ ترٛوو، مےٚ آو چَکر۔ اچھا۔ ثنا بھائی، أمۍ ترٛٲو أہٕنٛدی سِکریٖن شاٹ، یہِ کٲشِر پٲٹھۍ کالہِ ہِنٛدۍ، مگر أمِس چھُنہٕ بوٚڑ فون کِہیٖنۍ۔ کِہیٖنۍ۔ ثنا بھائی، أمِس ووٚن مےٚ، أمۍ ووٚن، دوٚپُن، مےٚ گٔے غلطی۔ یہِ آے أکِس جایہِ، ٹیلر چھُ، اوس أکِس جایہِ، یہِ آے ٹیلر سُنٛد گرٕ۔ ثنا بھائی، أمۍ روٚٹ قرآن سیوٚد ہلمَس منٛز۔ مےٚ ووٚن أمِس اَتٮ۪ن تہِ، مےٚ دوٚپُس، جِگر میون، دوٚپُن، کیٛاہ؟ مےٚ دوٚپُس، ژےٚ پَیی کیٛاہ چھِ ژےٚ اَتھَس کیٛاہ؟ دوٚپُن، آ، مےٚ چھےٚ پَتہ، یہِ چھُ قرآن۔ مےٚ دوٚپُس، اَمیُک بار چھُنہٕ ژولمُت پہاڑو تہِ کِہیٖنۍ نہٕ۔ صحیح۔ ییٚلہِ تِژھ کانٛہہ غلطی کَرَکھ، پیٚترُن پیٚیی۔ دوٚپُن، نہ۔ دوٚپُن، وَن وۄنۍ مقصد۔ مےٚ دوٚپُس، یِتھ پٲٹھۍ چھےٚ دٔلیٖل۔ دوٚپُن، ثبوٗت۔ مےٚ کوٚر فون، مےٚ دیُت أمِس ثبوٗت۔ دوٚپُن، أمۍ ہیوٚت وَدُن، دوٚپُن، غلطی گٔے، وۄنۍ گژھِ نہٕ کِہیٖنۍ۔ ثنا بھائی، مےٚ دوٚپ، غلطی چھےٚ گٔمٕژ کَمَن کَمَن۔ چلو، گٔے أمِس وۄنۍ غلطی، مارُن پَزِ نہٕ۔ کِہیٖنۍ۔ مےٚ دِژ أمِس ثنا بھائی معٲفی۔ تام چھُ وۄنۍ لَو، أمِس گوٚو اَپزیُک لَو زبردست ؤرِیَس کھنٛڈَس۔ أمۍ لوٚگ میٛانٮ۪ن گَرِکٮ۪ن سۭتۍ تار کانٕچ کَرٕنۍ۔ اچھا۔ یہِ چھےٚ کَران میٛٲنۍ سِسٹَرَس تہِ فون۔ میٛٲنۍ مِمی تہِ کَران فون، اگر نہٕ بہٕ اوسُس فون تُلان، یہِ ٲس میٛٲنِس بٲیِس کَران فون تہٕ کَتھ ٲس کَران۔ کَران۔ تنہا بھائی، منٛز گوٚو اَکھ ؤری بِہِتھ، بہٕ ووٚتھُس شہر، مےٚ چھُ یارَس أکِس خانٛدر۔ اچھا۔ تنہا بھائی، مےٚ تھوٚو ٹیبلَس پٮ۪ٹھ، أمِس چھِ اَنٕنۍ کیٛاہ تھامَتھ سُہ چیٖز ویٖز، تہٕ مےٚ تھوٚو ٹیبلَس پٮ۪ٹھ فون، أمۍ کوٚر فون، اَتھ چھُ مےٚ لیوٚکھمُت تنہا بھائی جِگر۔ اچھا۔ مےٚ چھُ پھیران تنہا بھائی، مےٚ کیٛازِ لیوٚکھ أہٕنٛدِس نمبرَس جِگر؟ اگر مےٚ ملکہٕ مۄتلہِ چھُ، اچھا، جِگر۔ مےٚ آز گژھِ ہا نہٕ یوٗت، قیامت گژھِ ہا نہٕ مےٚ آز کِہیٖنۍ۔ کِہیٖنۍ تہِ۔ تنہا بھائی، یہِ چھِ أمِس فون کران، أمۍ ووٚن خبر کٔمۍ کیٛاہ ووٚن أمِس، کورِ ہُنٛد دٮ۪ماغ چھُنہ آسان کمزور آلریڈی۔ اچھا۔ تنہا بھائی، کٔمۍ کوٚرنَس فون؟ أمی لٔڑکَن۔ اچھا۔ أمۍ کوٚڑ نمبر یِتھَے پٲٹھۍ، بہٕ اوسُس یہِ ٹرٛاوزَر وٕچھان، أمۍ کٔر کٲم، أمۍ ییٚلہِ نمبر کوٚڑ، أمۍ کوٚر فون تہٕ مگر یہِ اوس مےٚ وَنان، دوٚپُن، یہِ چھَنہٕ ٹھیٖک کِہیٖنۍ۔ کِہیٖنۍ۔ یہِ لٔڑکہٕ چھُ مےٚ کَران دۄیہِ دۄہہِ فون، دوٚپُن، یہِ چھُ مےٚ فون کَران، دوٚپُن، ژٕ کوٗتاہ تھٔمِس پٮ۪ٹھ بھروسہٕ؟ مےٚ اوس حد کھۄتہٕ زیادٕ۔ دوٚپُن، اگر بہتر افضل گژھِ، یہِ ژھٕن ژٕ ترٛٲیِتھ۔ اچھا۔ مےٚ کٔر کٲم، مےٚ دوٚپ، نہ، یہِ چھُ اَپُز وَنان۔ ہُپٲرۍ چھُنہ مےٚ ہُہ أمۍ ژھُنمُت چاڑ، مےٚ اَن فون، مےٚ اَن فون۔ مےٚ کٔر کٲم، مےٚ دیُت أمِس پَنُن فون، مےٚ دوٚپُس، رَٹھ چلاو۔ اچھا۔ تنہا بھائی، مےٚ چلو اوٚن لۄکُٹ فون تہٕ مےٚ ووٚن گَرِکیو، دوٚپُکھ، فون کَتہِ چھُ أمِس؟ مےٚ روو۔ اچھا۔ تہٕ دوٚپُکھ، نہ، تیٚلہِ کَتہِ اَنہَکھ ژٕ سۭتی فون؟ سِم ژےٚ سۭتۍ چھے۔ مےٚ دوٚپُس، مےٚ ووٚن مِمی پنٛنہِ جایہِ، مےٚ دوٚپُس، مِمی، سۄ چھِ فلٲنِس جایہِ۔ اچھا۔ دوٚپُن، ٹھیٖک چھُ، مۄنٛگٕے پونٛسہٕ، نیر اَن فون۔ مےٚ اوٚن فون، بہٕ چھُس کَران فون، فون، مگر ہُہ چھُ مےٚ کَران دۄیی دۄہہِ فون، یہِ چھُنہٕ ٹھیٖک کِہیٖنۍ۔ بہٕ گوٚوُس أمِس مِلنہِ تہٕ مےٚ ہیوٚت أمِس فون، مےٚ دوٚپُس، فون دِ یوٗرۍ اَکھ مِنَٹ۔ دوٚپُن، کیٛازِ؟ مےٚ دوٚپُس، ژٕ چلاو میون فون، بہٕ چلاو چون۔ دوٚپُن، ٹھیٖک چھُ۔ اچھا، یہِ تُہُنٛد نوٚو فون أمۍ سٕے؟ آ، مےٚ دیُت وۄنۍ نوٚو فون أمۍ سٕے۔ تنہا بھائی، مےٚ کٔر أہٕنٛدِس فونَس منٛز ڈِسک ڈِگر ڈاوُن لوڈ تہٕ بہٕ چھُس وٕچھان أمۍ کَم فوٹو چھِ اورٕ یورٕ ترٛٲومٕتۍ۔ اَتہِ وٕچھ مےٚ تِم فوٹو تنہا بھائی۔ اچھا۔ ییٚمہِ سۭتۍ مےٚ کرٛیٚہن ماز پیوٚو، پیٖنٛتہِ پیٖنٛتہِ ؤسۍ۔ تنہا بھائی، ژٕ وٕچھ مےٚ کوٗتاہ اِنصاف کوٚر أمِس پٮ۪ٹھ۔ مےٚ وٕچھِتھ کٔرِتھ ووٚنمَس أمِس، چلو ٹھیٖک گٔے، گٔیی غلطی۔ أمۍ روٚٹ بیٚیہِ اَتٮ۪ن قرآن حلمَس منٛز، دوٚپُن، بہٕ نا کَرٕ نہٕ وۄنۍ غلطی کِہیٖنۍ۔ دوٚیمہِ لَٹہِ کوٚرُن قسم وۄنۍ۔ دوٚیمہِ لَٹہِ کوٚرُن قسم، ثبوٗت چھُم تنہا بھائی۔ تنہا بھائی۔ ہو جِگر۔ ییٚلہِ بہٕ ویٖڈیو چھُس نا وٕنکٮ۪س وٕچھان یِم قسمَن ہِنٛدۍ، مےٚ چھِ کرٛٮ۪ہن ماز ژھٮ۪نان خۄدا رسوٗلَس منٛز۔ بہٕ چھُس دَپان، میٛانہِ خۄدایا، مےٚ دِ موت وۄنۍ۔ مےٚ چھَنہٕ وۄنۍ، مےٚ حظ چھےٚ تنہا بھائی زہر کھیوٚمُت۔ بہٕ چھُس ترٛاوان صرف ماجہِ پنٛنہِ کُن نظر۔ بہٕ چھُس دَپان، مٲلِس ماجہِ چھِ آسان آش، مگر تِمن ما چھےٚ پتہ أمِس تھکرووُکھ گاش محبتن۔ اَوَے کیٛاہ چھُ جِگر رِلیشن حرام؟ بیٚیہِ دِتُن ژےٚ خۄدایَن دۄیہِ لَٹہِ ہٲیِتھ۔ بوز وۄنۍ تنہا بھائی۔ اچھا جِگر۔ منٛزٕ گوٚو ؤری ڈۄڈ ؤری، أمِس کوٚر ہمساے لٔڑکَن پرٛپوز۔ أمِس اوسُس بہٕ وَنان بار بار، مےٚ ژےٚ چھُے کَم دٮ۪ماغ، أمِس اوس گژھان یہِ مُشکِل وَنُن۔ مگر تنہا بھائی، ییٚلہِ بہٕ أمِس اوسُس وَنان بہٕ کَرٕ برٛیک اَپ، یہِ ٲس مےٚ وَنان زٕے کَتھ، دَپان ٲس، بہٕ چھَس غریٖب۔ اچھا۔ بوٗزتھا تنہا بھائی؟ اچھا جِگر۔ یہِ ٲس مےٚ وَنان صرف بہٕ چھَس غریٖب، ژٕ ترٛاوکھے مےٚ۔ غریٖبَن ہُنٛد چھُنہ خۄداے، مگر بہٕ چھُس دَپان، اچھا۔ یُس غریٖب تَمہِ آیہِ آسہِ، تٔمِس غریٖبَس گژھِ سیوٚد کَرُن ذبح۔ اچھا جِگر۔ پَتہٕ؟ أنۍ مےٚ یہِ بیٚیہِ ہمساے لٔڑکَس نِش تہِ واپَس۔ اچھا۔ تنہا بھائی، اوترٕ گٔے کٲم، وۄنۍ گٔے 5-6 ؤری گٔے۔ اچھا۔ مان ژورَن پانٛژَن سۭتۍ کوٚر أمۍ یِتھ پٲٹھۍ۔ یَوٕ گٔے بیٚیہِ کٲم، یَوٕ چھِ یہِ پَٹنہٕ کِس لٔڑکَس سۭتۍ پھَسیمٕژ تنہا بھائی بیٚیہِ۔ اچھا۔ تنہا بھائی، یُس بہٕ ییٚمِس چھُس وَنان کَتھ، مےٚ چھُ ہُہ واپَس وَنان ہا کَتھ واپَس، ٹرٛانسلیٹ کَران۔ اچھا۔ تنہا بھائی، بہٕ چھُس فوٹو، مےٚ چھُ اَکھ فوٹو واتان، أمِس تہِ چھُ، أمِس لٔڑکَس تہِ واتان فوٹو۔ اچھا۔ مگر أمۍ ووٚن مےٚ سیوٚد، دوٚپُن یِتھ پٲٹھۍ، أمۍ تہِ مےٚ کوٚر بکواس، مےٚ ووٚن أمِس سیوٚد، مےٚ دوٚپُس، ہے، یہِ چھُنہٕ گژھان جان کینٛہہ، ژٕ دِ مےٚ مان ژٕ، یہِ ژٕ وَنَکھ تہِ کَرٕ بہٕ، مگر ژٕ ہےٚ اَتہِ پَتھ۔ أمۍ تہِ ووٚن، دوٚپُن، نیر ہے، بہٕ ہٮ۪مہٕ پَتھ، اگر ژٕ فونَس پٮ۪ٹھ وَنی۔ اچھا۔ مےٚ ووٚن ہُمِس، مےٚ ژٕ اگر یارٕ رَٹُن سُے، نَتہٕ رَٹھ مے۔ أمۍ کٔر کٲم، أمۍ کوٚر أمِس فون، أمۍ ووٚن أمِس، دوٚپنَس، مےٚ چھُنہٕ ژےٚ سۭتۍ کَرُن کِہیٖنۍ۔ کِہیٖنۍ، بہٕ کَرٕ مے سۭتۍ، کیٛازِ یہِ کَرِ ہے مے سۭتۍ۔ اچھا۔ تَنہٕ ییٚلہِ أمۍ أمِس ووٚن ڈایریکٹ، ہُمۍ لٔڑکَن ووٚن، دوٚپُن، وۄنۍ کَرٕ نہٕ بہٕ أمِس فون کِہیٖنۍ، وۄنۍ چھِ مےٚ یہِ بیٚنہِ۔ اچھا۔ سُہ اوس بِذٲتی خاندٲنی لٔڑکہٕ، تٔمۍ دوٚپ، یہِ چھےٚ مےٚ بیٚنہِ وۄنۍ۔ مگر تٔمۍ تہِ ووٚن مےٚ، دوٚپُن، یہِ حظ چھِ وَنان صرف بہٕ چھَس غریٖب، ہُہ یہِ چھِ وَنان صرف یِمَے برٛم۔ اچھا۔ تنہا بھائی، اوترٕ چھِ یہِ بٮ۪مار زبردست۔ اچھا۔ تہٕ مےٚ ووٚن أمِس، مےٚ چھےٚ، ژٕ ہا چھَکھ کران اَپُز قسم، ژےٚ چھِ یِوان یِتھ پٲٹھۍ ٹاس۔ گۄڈٕ اَمہِ برٛونٛہہ، بٮ۪مار برٛونٛہہ چھِ گٔمٕژ کٲم، یِمَن چھِ ہمساین خانٛدر۔ اچھا۔ تنہا بھائی، تِمن سۭتۍ چھِ مےٚ دوستان زبردست۔ تِمو کوٚر، تٔمِس بیٚنہِ کوٚر فون، دوٚپُن، مےٚ دِ رۄپیَس 5000، دِ مےٚ وۄزُم۔ کوٗتاہ؟ 5000 وۄزُم، مےٚ چھُ لہنگا وٲلِس دیُن کیٛاہ تامَتھ تہٕ اَسہِ چھِ پونٛسہٕ کِہیٖنۍ نہٕ۔ مگر مےٚ ووٚن أمِس سیوٚد، أمِس، مےٚ چھُنہٕ آز کِہیٖنۍ۔ کِہیٖنۍ۔ یۄس مےٚ یہِ کوٗر مےٚ سۭتۍ چھےٚ کران، أمۍ ووٚن، دوٚپُن، ژےٚ تھاوَکھ نہٕ میون عزتٕے آز۔ مےٚ چھُ کیٛازِ؟ دوٚپُن، ژےٚ منٛگے فلٲنۍ کیٛاہ تام پونٛسہٕ، ژےٚ دِتِتھ نہٕ یِمَن کِہیٖنۍ۔ تنہا بھائی، بہٕ کھوٚتُس اَمی دۄہ، بہٕ چھُس دِوان 10,000 رۄپیہِ أمِس۔ اچھا۔ أمِس کورِ ووٚن مےٚ، گٔیکھ وۄنۍ خۄش؟ دوٚپُن، آ، وۄنۍ گٔیَس خۄش۔ دوٚپُن، مگر دعوتَس ییٖزِ۔ مگر أمِس، یہِ چھِ مےٚ کَران فون مَلبٲژ دۄہ، دوٚپُن، ژٕ کیٛازِ کھوٚتُکھ نہٕ؟ مےٚ سا، مےٚ نہ چھُنہٕ موقعہٕ کِہیٖنۍ۔ کِہیٖنۍ۔ ژےٚ چھی پونٛسہٕ؟ دوٚپُن، مےٚ تہِ چھِنہٕ پونٛسہٕ کِہیٖنۍ۔ بہٕ چھُس ترٛاوان أمِس 8000 رۄپیہِ، تنہا بھائی۔ بیٚیہِ؟ یہِ چھُس بہٕ ترٛاوان وۄنۍ پٔرسٕنَل کورِ، ییٚمِس مےٚ رِلیشَن ٲس۔ اچھا۔ تنہا بھائی، أمۍ أنۍ پَلو وَلو اَصٕل پٲٹھۍ۔ یہِ چھِ مےٚ کَران فون، دوٚپُن، یہِ، مےٚ سا بَنٲے یِم نہٕ کینٛہہ۔ أمۍ ووٚن، دوٚپُن، اگر نہٕ ژٕ یور یِکھ، ژٕ وٕچھکھ میون جِناز۔ اچھا۔ تنہا بھائی، بہٕ گوٚوُس مجبوٗر، بہٕ اوسُس کامہِ پٮ۪ٹھ۔ مےٚ ووٚن پیٚٹھمِس، بہٕ نیرَے۔ دوٚپُن، کیٛازِ؟ مےٚ چھُ گژھُن أکِس جایہِ دعوتَس۔ دوٚپُن، نیر، گژھ۔ بہٕ چھُس دِوان یِمَن رِشوت، یِم چھِ مےٚ ترٛاوناوان سُلے یَلہٕ، تہٕ بہٕ کوٚت چھُس کھسان؟ دعوتَس پٮ۪ٹھ۔ مےٚ چھُنہٕ یِوان آے، اگر بہٕ کُنہِ تہِ جایہِ گژھٕ، مےٚ چھُنہٕ یِوان آے کینٛہہ، یوٚتَتھ تام نہٕ بہٕ پَنُن پاگل پان ژَٹہٕ۔ تنہا بھائی۔ اچھا۔ یوٗت کال نہٕ بہٕ پَنُن مُصیٖبت پان ژَٹہٕ نا پَنُن، مےٚ یی نہٕ آے پٔژھۍ لاجہِ پٮ۪ٹھ پوٚژھ روزنَس کِہیٖنۍ۔ بہٕ چھُس دَپان، چھُنہ خرا ژَٹو پان۔ ہاں جِگر۔ تنہا بھائی، بہٕ چھُس تھٲے پٲٹھۍ ژَٹان خرٕ سٕنٛدۍ پٲٹھۍ پان۔ یی نہٕ۔ یہِ چھےٚ کھسان صرف ہیوٚر تہٕ ہیوٚر۔ اَتہِ چھُ نفر اَکھ بِہِتھ۔ مےٚ چھےٚ، ژٕ کیٛازِ کھسان ہیوٚر تہٕ ہیوٚر؟ دوٚپُن، یہِ چھُ مےٚ بوے، ژےٚ یہِ کارڈ ڈٔلمٕتۍ، أمِس چھِ پانٛژھ شُرۍ۔ مےٚ چھےٚ، میون دٮ۪ماغ نہ چھُنہٕ، مےٚ کوٚر واریاہ لَو ژےٚ سۭتۍ، میون دٮ۪ماغ نہ چھُنہٕ دِوان گوٲہی آز کِہیٖنۍ۔ ژٕ کیٛازِ کھسان ہیوٚر تہٕ ہیوٚر؟ اَتہِ ٲس سانہِ گامٕچ زٔنۍ اَکھ، أمۍ ووٚن أمۍ سۭتۍ، دوٚپنَس، ژٕ وٕچھ أمِس کۄس لعنت چھےٚ ؤژھمٕژ، أمۍ کٔمِس سۭتۍ تھٲو مےٚ ہانٛس لٲگِتھ؟ مےٚ دوٚپ، ٹھیٖک۔ تنہا بھائی، مےٚ تھوٚو فون اَتہِ بِستَر، مےٚ تھوٚو فون بِستَرَس تام لٲگِتھ، پانہٕ کوٚت ووٚتھُس؟ بۄن۔ یہِ کھٔژ بیٚیہِ ہیوٚر تہٕ أمۍ ووٚن أمِس نفرَس، دوٚپنَس، ہُمِس گوٚو میون شک۔ ہُمِس گوٚو میون شک۔ بہٕ یِمَے وۄنۍ کَمٕے، مگر یہِ بیٖٹھ مےٚ تھی تہِ اَتٮ۪ن أمِس سۭتۍ۔ مگر مےٚ چھِ وۄتھان، وَنان چھِنہ تنہا بھائی گولہِ چھَم یِوان۔ ہاں جِگر۔ ژےٚ سۭتۍ چھُس نہٕ تنہا بھائی وٕنکیٚس کَتھ کَران۔ ہاں جِگر صٲب، وَنو نا۔ نبی صٲبُک قسم چھَم، اَکہِ اَتھٕ چھَم سیٖنَس تھپھ۔ تنہا بھائی۔ ہاں جِگر۔ اَکہِ اَتھٕ چھَم سیٖنَس خۄدا رٔچھِنۍ، بہٕ تنہا بھائی کَتھٕے چھَم نہٕ کَتھ۔ کینٛہہ چھُنہٕ پَرواے جِگر، ژٕ کر صبر، خۄدا کَرِ صبر۔ تنہا بھائی، ییٚلہِ مےٚ یِم کَتھٕ بوزٕ، أمِس ووٚن، أمِس دیُت مےٚ ثبوٗت، أمۍ ؤنۍ معٲفی، دوٚپُن، وۄنۍ نہ کَر نہٕ، دوٚپُن، وٕنیُک تام کوٚرُم واریاہ، وۄنۍ نہ کَر نہٕ۔ کِہیٖنۍ۔ ہے، تنہا بھائی، ٹاٹھا گوٚو کَرُن کیٛاہ؟ کینٛہہ نہ حظ چھُنہٕ جِگر پَرواے۔ ہے، تنہا بھائی۔ مےٚ گوٚو خۄدا رسوٗلَس منٛز پٔزۍ پٲٹھۍ خبر کیٛاہ۔ کینٛہہ چھُنہٕ جِگر پَرواے، ترٛیش چھِ جِگر زُو پَنُن، ترٛیش چھِ۔ تنہا بھائی، بہٕ ہا بیوٗٹھُس خاص کُن أکِس جایہِ ژےٚ کَتھ کَرنہٕ خٲطرٕ، کٔجل سٲری گژھٮ۪م گامَس منٛز۔ کوٗتاہ چھُ محبت پَتھر پٮ۪وان۔ تنہا بھائی، ییٚلہِ مےٚ أمِس، ہاں، جِگر۔ ییٚلہِ مےٚ تنہا بھائی أمِس یہِ کَتھ ؤنۍ، ہاں، جِگر۔ أمۍ روٚٹ بیٚیہِ قرآن۔ أمۍ روٚٹ بیٚیہِ قرآن اَلمَس منٛز، دوٚپُن، بہٕ نہ کَرٕ نہٕ غلطی کِہیٖنۍ۔ مےٚ دوٚپمَس، چلو ٹھیٖک چھُ۔ ییٚلہِ نہٕ ژٕ لعنت وۄتھے ژٕ کورِ، زَن چھُ لَو، زَن چھُ قرآن قسم کرنہٕ خٲطرٕ۔ تنہا بھائی، وۄنۍ کٔرٕن کٲم، وۄنۍ پھِرُن تَتہِ واپَس۔ اچھا۔ یَوٕ پٮ۪ٹھ چھِ مےٚ وَنان یہِ صرف، بہٕ چھَس بٮ۪مار، بہٕ چھَس بٮ۪مار۔ مگر ییٚلہِ یہِ وَنان ٲس تَمہِ، بہٕ چھَس بٮ۪مار۔ ہاں جِگر۔ بہٕ چھُس تنہا بھائی خۄدایَس منٛز سیوٚد شرٛاکہٕ وَسان، ییٚلہِ یہِ وَنان ٲس، بہٕ چھَس یَوٕ پٮ۪ٹھ بٮ۪مار۔ مےٚ دوٚپ، غریٖب چھُ بِچور، کَرِ کیٛاہ؟ تنہا بھائی، یَوٕ کوٚرُن فون، دوٚپُن، اَسہِ چھےٚ گٲڑۍ اَنٕنۍ، اَسہِ چھِ گاڑِ پونٛسہٕ پَرٕ۔ مےٚ دوٚپُس، ژٕ کَر نا بٲیِس سۭتۍ مےٚ پٔرسٕنَل پٲٹھۍ فون، بہٕ چھُس موٚزوٗرٕے، وَلہٕ بہٕ کَرَے مَدَد کینٛہہ۔ أمۍ کوٚر نہٕ، یہِ کیٛاہ وَنہِ ہا بٲیِس، ژٕ کَر فلٲنِس فون۔ اچھا۔ مےٚ کوٚر أہٕنٛدِس بٲیِس فون، مےٚ لٲج أمِس سۭتۍ برادٔری، ژٕ وٕچھ مےٚ کۭژاہ برادٔری لٲج دۄن دۄہَن أمِس، یہِ گوٚو مجبوٗر، أمۍ مٔنٛگۍ مےٚ پونٛسہٕ، یُتھُے أمۍ کوٚر نا فون، دوٚپُن، مےٚ ترٛاو رۄپیَس 20,000۔ تنہا بھائی، رۄب سٕنٛدی عظمتو قسم تہٕ خۄدا رسوٗلس پٮ۪ٹھ، اگر مےٚ 1 مِنٹ تہِ لوٚگ ایم پے کرنس تہٕ مےٚ ترٛٲے أمِس پونٛسہٕ، یِمو أنۍ گٲڑۍ۔ مگر تٔمۍ ترٛٲے واپس، دۄیی دۄہہِ ترٛٲے أمۍ پتہٕ واپس، دوٚپُن، رَٹھ۔ أہٕنٛدِس پیٚترس، تٔمِس ٲس بایِک اَنٕنۍ یَوٕ، تنہا بھائی، مےٚ ترٛٲے 30,000 رۄپیہِ، بہٕ لوٚٹیوس سپٲرۍ خۄدایَس پتھ۔ اچھا، وۄنۍ کیٛاہ گوٚو جِگر؟ اینڈ کیٛاہ چھُ وۄنۍ وَنان سُہ؟ بوز وۄنۍ تنہا بھائی۔ اچھا جِگر۔ ییٚلہِ مےٚ أمِس وۄنۍ پونٛسہٕ ترٛٲے نا أہٕنٛدِس پیٚترس، مگر أمِس چھُس بہٕ وَنان، اچھا۔ أمِس، بہٕ چھُس یِتھ پٲٹھۍ فلٲنۍ کورِ سۭتۍ کران۔ اچھا۔ مےٚ چھُ خۄدایَن سوٗزمُت، سٮ۪ٹھاہ سوٗزمُت۔ اچھا۔ اَتھ کٔرۍ زِ مدد کینٛہہ۔ دوٚپُن، وَلہٕ کینٛہہ چھُنہٕ پَرواے، بہٕ کَرَے مدد۔ کٲشِر پٲٹھۍ بہٕ چھُس دَپان، مےٚ کوٗتاہ کوٚر أمۍ سٕنٛدِ کورِ موٗجوٗب، کوٗتاہ کوٚر مےٚ یہِ سختی کۭژاہ تُج مےٚ۔ أہٕنٛدِس بٲیِس تام ترٛٲے مےٚ یَوٕ پونٛسہٕ وونٛسہٕ، تٔمۍ ترٛٲے واپَس۔ وٕچھ خۄداے رَٹٮ۪م پَگاہ، کیٛازِ مےٚ چھےٚ پَیی، یہِ جُمعہ دۄہ چھَم کٲم، بَٹوارِ دۄہ آسنہٕ یَتھ دُنیاہَس پٮ۪ٹھ۔ وۄنۍ خۄداے، خۄداے دِیہِ میٛٲنۍ وُمبٕر تہِ جِگر، کینٛہہ چھُنہٕ پَرواے۔ اچھا جِگر، وۄنۍ کیٛاہ گوٚو پَتہٕ؟ تنہا وۄنۍ ییٚلہِ یَوٕ کوٚرُم فون، یہِ چھےٚ مےٚ وَنان، بہٕ چھَس بٮ۪مار، بہٕ چھَس بٮ۪مار۔ مےٚ کٔر کٲم، مےٚ دوٚپ، یہِ چھےٚ بٮ۪مار۔ مگر مےٚ ووت اِنسانَس ییٚلہِ پۄختہٕ محبت چھُنہ آسان، تٔمِس چھُنہ دِل دِوان ہنٛگتہٕ منٛگہٕ گوٲہی۔ جِگر، گوٲہی پانَے۔ تنہا بھائی، أمۍ کٔر کٲم۔ تنہا بھائی، تنہا گوٚو خۄدایَس پَتھ۔ تنہا بھائی، وۄنۍ کٔر أمۍ کٲم۔ ہاں جِگر۔ أمۍ کٔر یَوٕ کٲم، یہِ ٲس نہٕ أمۍ سٕے لٔڑکَس سۭتۍ فون کران، مگر سُہ چھُ مےٚ کران پٔرسٕنَل میسیج وَٹسَپَس پٮ۪ٹھ، سُہ چھُ دَپان، أمۍ کوٚرُے نا فون، سۄ چھِ وٕنکیٚس مےٚ سۭتۍ۔ ییٚلہِ یہِ وَنان چھِ یَوٕ، یہِ چھےٚ بیٚیہِ یِہوٚے لٔڑکہٕ۔ کُس، أمِس ژےٚ پونٛسہٕ ترٛٲیِتھ بایکہِ خٲطرٕ؟ نہ، نہ، سُہ چھُ أمِس بوے۔ اچھا، تٔمۍ ووٚن، یہِ کٲشِر پٲٹھۍ، یُس سُہ پَٹنُک بیٛاکھ لٔڑکہٕ اوس نا، اچھا، اچھا۔ یُس مےٚ ووٚنُے، سُہ اوس خاندٲنۍ لٔڑکہٕ، مےٚ باسیو سُہ چھُ خاندٲنۍ۔ اچھا۔ تنہا بھائی، أمۍ چھُ میون فون تام ہیک کرنومُت۔ اچھا۔ تنہا بھائی، سُہ چھُ کمپیوٗٹر چلاوان۔ أمۍ چھُ میون فون تام ہیک کرنومُت، میٲنۍ فوٹو کڑنٲومٕتۍ سٲری، میٲنہِ سسٹر سٕنٛدۍ فوٹو کڑنٲومٕتۍ تٔمِس لٔڑکس سۭتۍ سٲری۔ ژٕ وٕچھ، یہِ کوٗتاہ مخول ٲس مےٚ کران، 6-7 ؤرین کوٗتاہ مخول چھُ مےٚ أمۍ کوٚرمُت۔ کٲشِر پٲٹھۍ بہٕ چھُس اوسمُت سونٛچان بدل بدل، یہِ کیٛاہ چھُ اوسمُت سونٛچان، اُہُنٛد ماینڈ کیٛاہ چھُ اوسمُت۔ اچھا۔ تنہا بھائی، تِم چھِ تیٖتیٛاہ غریٖب، وۄنۍ چھُ گژھان گۄناہ وَنُن۔ اگر بہٕ رۄب سٕنٛدِ عظمتُک قسم، یہِ چھُ گژھان تکبرس منٛز چھُس گژھان۔ میٛانہِ خۄدایا، وۄنۍ تھٲیزٮ۪م اَمہِ تکبرٕ نِش دوٗرٕے۔ رۄب سٕنٛدِ قسم، اگر نہٕ بہٕ 50 لٹہِ ہٮ۪مہٕ ہاکھ تِم مٔلۍ، مگر بہٕ اوسُس سونٛچان، خۄدایا، یِم چھِ غریٖب، یِم چھِ غریٖب۔ یعنی مان ژٕ، یَتھ برعکس مےٚ پاپن تہِ ووٚن، سُہ تہِ گوٚو تور، دوٚپُن، تَتہِ کیٛاہ میلی؟ تَتہِ میلی نہٕ کِہیٖنۍ۔ مےٚ دوٚپ پاپَس، مےٚ دوٚپُس، پاپا، دوٚپُن، کیٛاہ؟ أمِس میٛٲنۍ زِندگی چھے ضوٚرَتھ؟ دوٚپُن، کیٛازِ نہٕ؟ دوٚپمَس، بہٕ نہ ہٮ۪کہٕ نہٕ تٔمِس بغٲر بٔچِتھ کِہیٖنۍ۔ مےٚ چھُ وعدٕ کوٚرمُت، مےٚ تہِ چھُ قرآنَس پٮ۪ٹھ اَتھٕ تھوٚومُت، تٔمۍ تہِ چھُ تھوٚومُت اَتھٕ۔ تٔمۍ چھُ ووٚنمُت، بہٕ ہٮ۪کہٕ نہٕ ژےٚ بغٲر کٔرِتھ کٲنٛسے سۭتۍ۔ مےٚ دوٚپمَس، چلو ٹھیٖک چھُ۔ مانو مےٚ پاپہٕ تہِ، سٲری مانرٲے مےٚ۔ وۄنۍ چھُ مےٚ کران یَوٕ پٮ۪ٹھ یہِ لٔڑکہٕ فون، وۄنۍ چھُم یِتھ پٲٹھۍ چھےٚ دٔلیٖل۔ بہٕ گوٚوُس یَوٕ أمِس میلنہِ، مےٚ دوٚپُس، ژٕ چھَکھا یِتھ پٲٹھۍ؟ أمۍ ہیوٚو بیٚیہِ تہِ، ژٕ وٕچھ تنہا بھائی، یہِ کۭژاہ اَپُز چھےٚ وَنان۔ أمۍ ہیوٚو بیٚیہِ اَمہِ وِزِ قرآن، مےٚ سا، ژٕ وۄنۍ ما ہاو قرآن کینٛہہ، ژٕ ہا چھَکھ تَوَے بٮ۪مار گژھان۔ مےٚ گوٚو ییٚلہِ شرارت کھٔژ، مےٚ، ژٕ ہا چھَکھ تَوَے بٮ۪مار گژھان۔ وٕچھ، بیٚیہِ وٕچھ تنہا بھائی، یہِ کیٛاہ اوس مےٚ وَنان؟ أمِس اوسُس بہٕ دَپان، ژٕ ٲسکھے کران یاسرَس فون۔ یہِ اوس وَنان، بوے چھُم گوٚمُت کامہِ، سُہ ما یی نَم تورٕ گاڑِ منٛز کِہیٖنۍ، سُہ گژھِ نَم ڈُلہٕ۔ دَپان اوس، سُہ گژھِ نَم ڈُلہٕ۔ مگر أمِس لٔڑکَس چھُنہٕ اوسمُت ناو یاسِر کینٛہہ، أمِس چھُ اوسمُت ناو شوکت۔ یہِ اوس مےٚ وَنان یاسِر، اگر بہٕ یاسِرَس اوسُس فون کران، مگر مےٚ ووٚن پَتہٕ تٔمی لٔڑکَن، دوٚپُن، یہِ چھے ژےٚ وَنان اَپُز قسم، مےٚ چھُے ناو اَصلی شوکت، یہِ چھے وَنان بہٕ چھسے نہٕ یاسرَس فون کَران کِہیٖنۍ۔ کِہیٖنۍ نہٕ۔ وۄنۍ گٔے کٲم، یَوٕ کوٚر مےٚ تٔمِس یہِ بکواس، دوٚپمَس، کیٛاہ چھِ وَنان؟ یہِ نَے چھُنہٕ گژھان جان کینٛہہ۔ مےٚ ووٚنُے ژےٚ بار بار، اگر نہٕ ژےٚ برابٔدی چھے، ژٕ وَن اَسان اَسان، مےٚ نَے گژھِ نہٕ سُہ گِلہٕ کِہیٖنۍ۔ گِلاے چھُ گژھان، بَس اَپُز وَنُن کٲنٛسہِ ہُنٛد، کٲنٛسہِ، یہِ حظ چھِ لَگان توف یہِ اَپُز وَنُن۔ مےٚ اوس اگر ٲخٕر زمانَس منٛز کانٛہہ پوٚزُے یوت وَنہِ، حضرتِ عمرٕ سُنٛد درجہٕ چھُس، مےٚ اوس گۄڈٕ چھُو نہٕ تُہۍ نٮ۪ماز تہِ پَران کِہیٖنۍ نہٕ۔ مےٚ اوس تۄہہِ کَتہِ آسیو پَتہ؟ أمۍ اوس اورٕ۔ وۄنۍ ییٚلہِ بٮ۪مار اوس، یَوٕ وۄنۍ گٔے، آز گٔے 5-8 دۄہ گٔے فون کَرنَسٕے۔ ٲدۍ کوٚر مےٚ أہٕنٛزِ پِترِ بیٚنہِ فون، مےٚ چھا تُہُنٛد کیٛاہ مقصد؟ دوٚپُن، تٔمۍ ووٚن، دوٚپُن، مےٚ ترٛوو سُہ، یوٗت مۄکھوٚر کٔرِتھ تہِ مےٚ ترٛوو، مےٚ چھُنہٕ تٔمِس سۭتۍ کِہیٖنۍ۔ مےٚ کوٚر أہٕنٛدِس پیٚترَس فون، تٔمۍ تہِ ووٚن، دوٚپُن، تٔمۍ ووٚن، مےٚ ترٛوو، مےٚ چھُنہٕ أمِس سۭتۍ کِہیٖنۍ نہٕ۔ البتہ پونٛسہٕ چھِس رۄپیَس 5-6 ساس چھِس، تِم دِمَس بہٕ واپسٕے۔ تہٕ تِم وۄنۍ کَتہِ وۄنۍ تھاوٕنۍ، بہٕ تھاوَس تٔتھی تہٕ یی ہوٗنہ ہیوٗ تہٕ تُلہِ۔ وۄنۍ چھُس بہٕ دَپان، میٛانہِ خۄدایا، مےٚ کیٛازِ دیُتُتھ نہٕ موت ژےٚ؟ باقٕے نہٕ۔ بہٕ وَنَے نا جِگر، ژےٚ کیٛاہ چھُتھ کوٚرمُت، ژےٚ کیٛازِ چھُے گوٚمُت یہِ؟ ژےٚ چھُتھ تقدیٖرَس سۭتۍ کوٚرمُت ٲکٕڑ۔ اگر ژےٚ خۄدایَن دیُت نَے ہٲیِتھ کۭتیاہ لَٹہِ، دوٚپنَے، یہِ چھَنہٕ ژےٚ لایق، ژےٚ چھُتھ توتہِ کوٚرمُت مان مٲنی۔ ہے تنہا بھائی، ٲس نہ وَنان صرف بہٕ چھَس غریٖب۔ غریٖب کیٛاہ کَرِ؟ تنہا بھائی، سُہ ٲس، وۄنۍ تٔمۍ کیٛاہ ووٚن تنہا بھائی؟ تٔمۍ ووٚن، دوٚپُن، اوترٕ ووٚن، مان ژٕ، ؤری برٛونٛہہ ووٚن مےٚ تٔمِس، اوترَے کوٚرُکھ، وٕچھ تٔمۍ کُس، ژٕ وٕچھ تنہا بھائی مۄکھول کۭتیٛاہ کٔرۍ مےٚ تٔمۍ۔ تٔمۍ ووٚن مےٚ یَوٕ، دوٚپُن، ژٕ گژھ پیٖرَس نِش، اگر میٛانیو گَرِکیو ووٚنُے ژےٚ، ژٕ ما، أسۍ کَرو نہٕ اَتہِ۔ ژٕ گژھ پیٖرَس نِش۔ بہٕ گوٚوُس پیٖرَس نِش، مےٚ کیٛاہ وَنُن پیٖرَس؟ ہے، مےٚ گوٚو یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، مےٚ ژوٚل اَتہِ وَدُن نیٖرِتھ۔ تٔمۍ ووٚن پیٖرَن، دوٚپُن، ژےٚ کیٛاہ دٔلیٖل چھے؟ مےٚ دوٚپمَس، بہٕ چھُس غریٖب کورِ أکِس سۭتۍ لَو کَران۔ سۄ چھےٚ بٮ۪مار۔ ژٕ وٕچھ تنہا بھائی، میون دِل کیٛاہ اوس، مےٚ سۄ چھےٚ بٮ۪مار۔ تنہا بھائی، مےٚ ووٚن أمِس، مےٚ سۄ چھےٚ بٮ۪مار، سۄ گژھِ ٹھیٖک گژھٕنۍ۔ بَس، أمِس تہِ ووٚن مےٚ بار بار، مےٚ دوٚپُس، اگر نہٕ ژےٚ برابٔدی چھے، چلو۔ اچھا جِگر، وۄنۍ وَنے بہٕ اَکھ کَتھ، وۄنۍ کیٛاہ گوٚو، کیٛاہ بہٕ کَرے ژےٚ کھۄرَن تھَپھ، سۄ چھَنہٕ چانہِ خٲطرٕ ٹھیٖک کینٛہہ۔ اگر سُہ واپَس تہِ یی، سۄ رَٹہِ زَن نہٕ کینٛہہ۔ بیٚیہِ چھُ تٔمِس زِندگی منٛز بہٕ گۄڈٕنِچ لَٹہِ وَنان کٲنٛسہِ کورِ، أمِس خٲطرٕ چھِ لعنت۔ قرآنَس قسم ہاے، قرآنُک قسم تھاے اَتھ خٲطرٕ۔ بیٚیہِ اگر ژےٚ اَمہِ کھۄتہٕ آسہِ کٲم کٔرمٕژ یِمَن 9 ؤرِیو، یہِ کوٗتاہ کال گوٚو یَتھ؟ ہے تنہا بھائی، 7.5 ؤری گٔے نا پَتھ کُن۔ اچھا۔ کٲشِر پٲٹھۍ، وۄنۍ چھُ مےٚ پھیران کُنہِ کُنہِ۔ مےٚ چھُنہٕ پھیران، مےٚ گٔے زِندگی خراب۔ اچھا جِگر۔ مےٚ چھُنہٕ پھیران کُنہِ کُنہِ، مےٚ گٔے زِندگی خراب۔ اچھا۔ گٔے، یہِ ٲس اللہ تعالیٰ ہَس آسان پٮ۪ٹھ لیٚچھمٕژ زِندگی خراب گژھٕنۍ۔ یہِ چھِ آسان کٲشِر پٲٹھۍ تقدیٖرٕے، ہاں جِگر۔ مگر تقدیٖرَس سۭتۍ چھُنہ ژےٚ، خۄداے چھُنہ دِوان ہٲیِتھ، کانٛہہ چیٖز چھُنہٕ ٹھیٖک۔ تنہا بھائی، ییٚمِس یہِ بہٕ اوسُس نا وَنان یِتھ پٲٹھۍ، سُہ اوس وَنان، کورِ چھِ ڈٮ۪کہٕ پھَلوُن، یہِ چھے ٹھیٖک کوٗر، یہِ کَری ژےٚ قدٕر۔ تنہا بھائی، بہٕ چھُس وۄنۍ خۄدایَس پَتھ پاگل گوٚمُت، مےٚ گٔے آز 10 دۄہ۔ کینٛہہ چھُنہٕ پَرواے جِگر، کینٛہہ چھُنہٕ پَرواے۔ خۄدا کَرِ سٲرسٕے حساب۔ تنہا بھائی، گۄڈٕ بوز کَتھ، مےٚ گٔے 10 دۄہ کھٮ۪نَسٕے کینٛہہ، رۄب سٕنٛدِ زُو پَنُن وَنَے، ژٕ کھےٚ بَتہٕ وَتہٕ جِگر وِگر، کینٛہہ چھُنہٕ پَرواے، سورُے گژھِ ٹھیٖک۔ تنہا بھائی، ٲدۍ چھُس کامہِ چھُس أکِس جایہِ۔ اچھا۔ تنہا بھائی، ژٕ چھُ مےٚ وَنان، وۄنۍ بیٹا، آپ نے اتنا کام کیوں کیا ہے آج پہلی بار؟ مےٚ دوٚپُس، مالک کچھ نہیں۔ یُتھُے مےٚ ووٚن نا کچھ نہیں، تنہا بھائی، بہٕ پیوٚوُس ؤسۍ تہٕ مےٚ لوٚگ دَب۔ أمۍ تُلُس بہٕ تھوٚد، دوٚپُن، أمۍ کوٚر میٛٲنِس مٲلِس فون، دوٚپنَس، یہِ کیٛاہ؟ أمِس کیٛاہ؟ پیٚترَس کوٚرُن فون، دوٚپنَس، ییٚمِس کیٛاہ دٔلیٖل؟ یہِ کیٛازِ پیوٚو پَتھر؟ أمِس کیٛازِ آو چَکر؟ پَتہٕ ییٚلہِ بہٕ تھوٚد تُلُس، أمۍ تھٲو مےٚ قسم، دوٚپُن، ژٕ کیٛاہ؟ مےٚ ووٚن أمِس تہِ، أمِس، یُس کم بخت نے دل لگایا کسی غریب لڑکی کے ساتھ، اس نے مجھے برباد کیا ہے۔ تنہا بھائی، سُہ چھُنہٕ کانٛہہ تہِ، بوز، اور ییٚمہِ دۄہ اوترٕ گٮ۪ونَس منٛز اوسُس نا، اچھا۔ تنہا بھائی، 1500 رۄپیہِ چھِ مےٚ دِتۍ گٮ۪وَن وٲلِس، ویٖڈیو کَرٕنۍ، مےٚ چھِ أہٕنٛزِ، مان ژٕ، اگر بہٕ یَژھٕ نا یوٗت بہٕ أمۍ برباد کوٚرُس نا تنہا بھائی۔ ہاں جِگر۔ اگر بہٕ یَژھٕ نہ روزِ أہُنٛد مٲلِس ماجہِ عزت، نہ روزِ نہ، نہ جِگر، سُہ چھُنہٕ کَرُن، سُہ پانَس چھِ بیٚنہِ، سُہ چھُنہٕ گۄناہ۔ مگر تنہا بھائی۔ ہاں جِگر۔ مگر بہٕ چھُس سونٛچان خۄدایَس، بہٕ چھُس دَپان کٲشِر پٲٹھۍ، چلو أمۍ کٔر غلطی، مگر جِگر، بہٕ چھُسے ژےٚ دِوان، بہٕ چھُسے ژےٚ پرٛامِس کران، بہٕ مٔشراونے ژےٚ سُہ، مگر بہٕ کَرے ژےٚ، اگر ژٕ مطلب واقعی آسَکھ میون بوے، بہٕ کَرے ژےٚ کھۄرَن تھَپھ، اگر ژٕ مےٚ بہٕ، یہِ چھَنہٕ چانہِ خٲطرٕ ٹھیٖک کِہیٖنۍ۔ وۄنۍ وَنَکھ ژٕ مَشان چھُ مےٚ کینٛہہ، سُہ گوٚو مےٚ تانٮ۪تھ، ٹھیٖک چھا جِگر؟ تنہا بھائی۔ ہاں جِگر۔ ژےٚ چھے نا اکھ ویٖڈیو، گۄڈٕ بوز ژٕ برباد زندگی پننُے یوت، پانے یوت ٹرانسلیٹ چھُ کران۔ ہاں جِگر۔ تنہا بھائی، راتھ وُچھُم 1 بجہِ رٲژ اوسُس وُچھان، تَتھ کٔرٕے مےٚ کومٮ۪نٛٹ تہِ۔ تنہا بھائی، رٲژ 1 بجہِ ییٚلہِ مےٚ وُچھ نا، تنہا بھائی، مےٚ چھَنہٕ پَتہٕ پَیی بہٕ کیٛاہ اوسُس کَران۔ مےٚ چھِ وَنان صُبحٲے پیٚتٕر، دَپان، "ژٕ اوسُکھ کھوٗژمُت راتَس؟" مےٚ دوٚپُس، "نہ۔" دوٚپُس، "ژٕ کیٛاہ اوسُکھ وَنان؟ صرف ایس سۭتۍ چھُ یِوان تٔمِس کورِ ناو، اگر ناو۔" ژےٚ کیٛاہ چھُے ناو جِگر؟ ہے، تنہا بھائی، وَنہِ نہٕ کِہیٖنۍ۔ ہاں؟ تنہا بھائی، وَنہِ نہٕ کِہیٖنۍ۔ تنہا بھائی، ییٚتہِ بہٕ وٕنکیٚس چھُس نا کَتھ کَران ژےٚ سۭتۍ۔ ہاں جِگر۔ خۄدایَس پَتھ چھِ ییٚتہِ مۄٹہٕ سَر، بیٚیہِ چھُس بہٕ سایڈَس اوٚڑ نیر اَژھ ژٕ گَرٕ جِگر، کھےٚ بَتہٕ وَتہٕ جِگر۔ کھےٚ ژٕ بَتہٕ وَتہٕ۔ تنہا بھائی، وۄنۍ بہٕ چھُس گَرا، تۄہہِ مےٚ چھُ باسان سیوٚد، مےٚ چھُ وۄنۍ لایان گَری۔ بہٕ چھُس ژٕ اَژھ گَرٕ، مےٚ کوٚر نا وعدٕ ژےٚ سۭتۍ، مےٚ کوٚر نا وعدٕ، بہٕ مٔشراونے ژےٚ سُہ، ٹھیٖک چھا؟ مےٚ کوٚر نا وعدٕ۔ تنہا بھائی۔ ہاں جِگر۔ وۄنۍ چھُس بہٕ دَپان یِژٕے۔ اچھا جِگر۔ یِتھ پٲٹھۍ بہٕ برباد کوٚرتھس، تِتھ پٲٹھۍ تھٲینَے خۄداے آباد۔ تِتھ پٲٹھۍ تھٲینَس خۄداے آباد، کیٛازِ برباد گوٚوُس بہٕ؟ سۄ گٔژھ نہٕ برباد گژھٕنۍ۔ تنہا بھائی، ییٚمِس یارَس نِش بیٚہوان چھُس نا، اچھا۔ تٔمِسٕے یارَس نِش چھُم یِوان چکر، پَتہٕ چھُ وَنان، "آز کیٛاہ چھُ گوٚمُت سٲنِس یارَس؟" بہٕ چھُس دَپان، "کِہیٖنۍ نہٕ۔" سٲری یار چھِ مَسان حظ فون کَران۔ اَکھ زٕ یار چھِ مےٚ، اَکھ یہِ چھُ ناو مُصطفیٰ ساحل، اچھا۔ بیٚیِس چھُ ناو اِشفاق۔ کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے جِگر، ژٕ کَرَکھ، ژٕ ٲسۍ زِ مےٚ کَنٹِنیوٗ فون کَران، مگر اَکھ چیٖز چھُ جِگر، ژٕ اَژھ وٕنکیٚس گَرٕ، اَکھ کھےٚ ژٕ بَتہٕ، بیٚیہِ روز ژٕ خۄش، بہٕ وَنَے ژےٚ کیٛاہ، بہٕ اوٚڑ گٲنٛٹہٕ گٔژھِتھ کَرَے ژےٚ بہٕ فون جِگر، بہٕ وَنَے ژےٚ کِتھ کٲٹھۍ مَشہِ سۭتۍ، ٹھیٖک چھا؟ بہٕ گوٚژھ نوکرا چون۔ تنہا بھائی۔ ہاں جِگر۔ بہٕ نہ چھُس نہٕ خۄدایَس پَتھ ہٮ۪کان توٚتُے وٲتِتھ ییٚتٮ۪ن۔ ژٕ وۄتھ تھوٚد، ژٕ وۄتھ تھوٚد جِگر، پَنُن وَندَے زُو، پَنُن وَندَے ووٚتھ۔ ہے تنہا بھائی۔ او جِگر۔ خۄدایَس پَتھ ژٕ وٕچھ، دُنیاہَن چھُ لاو کوٚرمُت، گژھان چھُ، أکِس چھِنہٕ مانان مول موج، أکِس چھِ آسان أمیٖری، أکِس چھِ آسان غریٖبی۔ ژٕ وٕچھ میٲنِس لَوَس کیٛاہ چھُ گوٚمُت، نہ چھِ اَتھ أمیٖری مَزٕ، نہ چھِ غریٖبی مَزٕ، ژٕ وٕچھ اَتھ منٛز چھِ صرف مذاق۔ کینٛہہ چھُنہٕ پَرواے، خۄدا کَرِ تٔمِس تہِ مذاق۔ مےٚ چھُ زِندگی منٛز چھُس بہٕ گۄڈٕنِچ لَٹہِ کٲنٛسہِ ووہ ووہ کَران، کیٛازِ تٔمۍ ہیوٚک قرآنُک قسم چھُ مےٚ تٔمۍ کۭتیاہ لَٹہِ اَپُز کھیوٚمُت۔ تنہا بھائی، راتھ چھُس أکِس جایہِ بۄن گوٚمُت، خۄدایَس پَتھ گوٚوُس یِتھَے پٲٹھۍ آز کامہِ۔ ییٚلہِ نہٕ قرارٕے اوس، تنہا بھائی، بہٕ چھُس دَپان، کَرٕ کیٛاہ وۄنۍ؟ تنہا بھائی، وۄنۍ اگر وۄنۍ جمعہ وٕچھکھ نا ژٕ، اچھا۔ سٹوری، واریاہو آسی تھوٚومُت موت ژوٗرو میٲنِس فوٹوَس لیکھِتھ۔ خۄدا رٔچھِن، خۄدا رٔچھِن جِگر۔ ژےٚ ووٚنُے، مےٚ کوٚرُے نا ژےٚ وعدٕ جِگر، ژٕ کر، ژٕ اَژھ گرٕ، ژٕ کر مےٚ گرٕ وٲتِتھ فون، خۄدا رٔچھِن، ژےٚ دِنے میٲنۍ ووٚمبٕر تہِ خۄداے۔ کینٛہہ چھُنہٕ پَرواے جِگر۔ مگر تنہا بھائی، تَتھ لیکھزِ یُتُے یوت۔ کینٛہہ چھُنہٕ پَرواے جِگر، کِہیٖنۍ گژھِ نہٕ۔ یُتُے یوت لیکھزٮ۪س، احسن کٔر کٲنٛسہِ آرٕ سٕنٛز زِندگی خراب۔ کینٛہہ چھُنہٕ پَرواے جِگر، وات ژٕ گرٕ، ٹھیٖک چھا؟ مےٚ کٔرۍزِ فون، ٹھیٖک چھا؟ وَلہٕ کینٛہہ نہ چھُنہٕ تنہا بھائی، مگر مےٚ تُل تَوَ تھوٚد رایہِ کوتاہ، بہٕ نہ چھُس بہٕ لَگے بَلاے لَگے، رَتہٕ چھیٚپہِ لَگے زُو پَنُن وَندَے۔ اگر بہٕ اَتٮ۪تھ آسہٕ ہے، بہٕ گٔیوس نوکر، بہٕ کَرٕ۔ تنہا بھائی۔ بہٕ تُلہٕ ہا بوٗٹھ چون۔ تنہا بھائی۔ ہاں جِگر۔ یہِ مےٚ یار سُنٛد نمبر، دوٚپُس، فلٲنۍ یار چھی فلٲنۍ کٔدلَس پٮ۪ٹھ پَتھر پیوٚمُت، دَپان چھی، آز تُل رایہِ خۄداے مےٚ تھوٚد ییٚتٮ۪تھ۔ مےٚ نہِ ڈاکٹرَس۔ جِگر، کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے جِگر۔ تنہا بھائی۔ کر ژٕ مےٚ نمبر سینڈ، جِگر سینڈ، کینٛہہ چھُنہٕ۔ ہے، بہٕ کَرے نمبر سینڈ، تنہا بھائی۔ اَدٕ سا، چلو۔